فلک جان چھےٚ منٛزٕ گرے روٗزمٕژ۔ یہِ تہِ گوٚو اَصٕل، وُنی تارٕے فِکرِ۔ وعلیکُم السلام۔ تُہۍ کٕم حظ چھِو؟ بہٕ وَنَے ژےٚ آرام سان بہٕ کۄس چھَس، ییٚتہِ نَس پَزَن نہٕ یِم کَتھٕ کَرنہِ۔ ژٕ وَن تہٕ حظ مےٚ خٲرٕے چھا؟ تۄہہِ چھُو موٗڈ تہِ اورٕ یورٕ۔ وَلہٕ أژِو تُہۍ اَندَر تہٕ أنٛدرٕ کَنۍ کَرو کَتھ۔ ؤلِو یَپٲرۍ۔ بِہِو تُہۍ تہٕ بہٕ اَنہو تۄہہِ چاے۔ نہ، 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 بہٕ چھَس نہٕ یور چاے چیٚنہِ آمٕژ کینٛہہ، مےٚ چھِ تۄہہِ سۭتۍ کَتھ کَرٕنۍ، تُہۍ بِہِو پَتھَر۔ وَن سا، کیٛاہ چھُے ژےٚ وَنُن؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ زانکھٕ مےٚ؟ نہ، مےٚ کَتہِ چھِ پَے کۄس چھِ؟ اچھا، مطلب ژٕ زانَکھ نہٕ مےٚ کِہیٖنۍ نہٕ۔ نہ۔ چلو ٹھیٖک، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کٔمِس ٲسٕکھ میسیج کَران آسان؟ میسیج؟ کَم میسیج؟ تہٕ بہٕ کٔمِس ٲسٕس میسیج کَران؟ مےٚ نَے چھُنہٕ چون سَمجھے یِوان، ژٕ کَم میسیج چھَکھ مےٚ وَنان؟ اوہو، مطلب ژٕ چھَکھ لاگان زٲنِتھ بے زان، کٲلِس چھَکھ ڈوٚل دِوان، زَن نہٕ ژےٚ فِکرِ چھی تَران میون وَنُن۔ مےٚ نَے چھُنہٕ چون سَمجھے یِوان، ژٕ کیٛازِ چھَکھ نہٕ مےٚ کٕلیَرلی کَتھ کَران؟ مےٚ چھُنہٕ چون کَتھ اَنڈَرسٹینٛڈٕے گژھان۔ ژٕ وَن مےٚ سیوٚد، ژٕ چھَکھ کۄس؟ مےٚ ما چھِ پَے ژٕ کۄس چھَکھ، کَتہِ پٮ۪ٹھ آیَکھ، کیٛاہ چھَکھ؟ مےٚ اورٕ یورٕ چھِ کَتھ وَنان، اورٕ دۄل چھِ کَتھ، مےٚ کَتہِ تَرِ سَمٕجھ؟ تہٕ ژٕ زانہٕ ہَن صوبیا، ییٚمِس ژٕ میسیج ٲسٕکھ کَران تہٕ دھمکِیَن پٮ۪ٹھ دھمکی ٲسٕکھ دِوان تٔمِس۔ او ماے گاڈ، گوٚو ڈاکٹر صوبیا چھُو تُہی۔ مےٚ اوس واریاہ شوق تۄہہِ سۭتۍ مُلاقات تہِ کَرُن۔ تُہۍ آیِوٕ یور، یہِ تہِ گوٚو جان۔ How dare you, فلک! یہِ اِنگلِش تھاو چَندَس۔ یہِ اِنگلِش چھُ مےٚ کوٚرمُت تہٕ کَران تہِ چھَس۔ یہِ چھَنہٕ مےٚ نِش کانٛہہ بٔڑ کَتھ کہِ اِنگلِش کَرُن۔ میرے سامنے انگلش مت جھاڑو۔ بیٚیہِ دوٚیِم چیٖز، بہٕ آیَسے نہٕ ژےٚ یور یہِ اِنگلِش وِنگلِش بوزنہِ کینٛہہ۔ مےٚ چھِ ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ اَدٕ وَن، ژٕ نَے چھَکھ نہٕ وَنٲنی سیوٚد، ژٕ چھَکھ اورٕ یورٕ چہِ کَتھٕ کَران، وۄنۍ کَتہِ بوزٕ بہٕ چون بکواس؟ ییٚلہِ ژےٚ وۄنۍ بوزنُے چھی نا تہٕ بوز۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ سون رِشتہٕ دار چھُنا یہِ عرفان، ژےٚ کِتھ کٔنۍ ورگلوتھن یہِ؟ تہٕ ژٕ وَن تہٕ مےٚ، ژٕ کَمٕے جِگر کَتھ کَران؟ مےٚ نَے چھُنہٕ عرفان ورگلومُت کینٛہہ۔ جِگر کَتھ چھےٚ کَران؟ بس فلک، اپنی آواز نیچے کر، زیادہ اونچی آواز میں بات کرنے کی کوشش مت کر۔ مےٚ چھِ بیٚیہِ پتہ، ژٕ چھَکھ نہٕ ویسے عرفانَس سۭتۍ کران کینٛہہ۔ تجھے اس کی پراپرٹی سے مطلب ہے، نہ کہ عرفان سے۔ صوبیا، زبان دِ لگام، پنٕنۍ نا زبانٕے نٮ۪بر کٔڑِتھ۔ مےٚ کوٚرُے ژےٚ وٕنیُک تام واریاہ برداش، وۄنۍ گٔیَکھ ژٕ کنٹرول نٮ۪بر۔ تٔمۍ فلک، ژٕ کٔمۍ سٕے اَنَکھ یہِ زبان مُل کٔڑِتھ؟ کٔمۍ سٕے دِکھ ٲسَس ٹیب؟ شرم کر۔ تۄہہِ کورِ ہُنٛد چھُ آسان یِہوٚے حٲصِل کَرُن، لُکہٕ ہٕنٛدۍ لٔڑکہٕ ورگلاوٕنۍ۔ بس ڈاکٹر صوبیا، ژےٚ کِتھ پٲٹھۍ کٔرٕتھ یِم جُرأت یِم کَتھٕ کَرٕنۍ؟ بیٚیہِ چھَکھ میٲنِسٕے گَرَس منٛز لیکچر آمٕژ دِنہِ، یہِ کُن بوز لال اَنَے نٮ۪بر کٔڑِتھ۔ بد کلام چھےٚ کران، بد ذات کوٚرمُت تھپھ گژھِ ییٚتہِ۔ یہِ کیٛازِ چھُنہٕ فون تُلان؟ أمِس ہے کٔرۍ مےٚ کم از کم فون ژور پانٛژھ۔ خٲرٕے گژھِ آسُن۔ چھُنہ صلاح؟ بہٕ گژھٕ گۄڈٕ اوٗرۍ۔ بہٕ دِمَے نظر۔ یہِ کیٛازِ چھُنہٕ فون تُلان؟ خٲرٕے چھا؟ پَکھ سا پَنہ۔ گۄڈٕ دِمہٕ بہٕ اورَے نظر۔ You bloody hell! ژےٚ کِتھ کٔنۍ کٔرٕتھ جُرأت ژٕ وَسکھ مےٚ گَرِکٮ۪ن پٮ۪ٹھ؟ بدتمیٖز کوٗر! بہٕ وَسہٕ ژےٚ گَرِکٮ۪ن پٮ۪ٹھ نا، بہٕ وَسہٕ ژےٚ گَرِکٮ۪ن، بہٕ چھَس نہٕ چٲنۍ پٲٹھۍ کینٛہہ۔ بس کر، ژٕ چھَکھ واریاہ بدتمیٖز اِنسان۔ دھمکی یِوان۔ بے شرم اِنسان، چُپ! ژٕ وَتھ تھوٚد، ژٕ گژھ فنا میٛانہِ گَرٕ منٛز۔ مےٚ چھُنہٕ چٲنِس گَرَس منٛز بیٚہنُک کٕہٕنۍ تہِ شوق۔ یہِ کُن بوزِ فلک، ژےٚ چھُے نا شوق عرفانَس سۭتۍ کَرُن؟ تیٚلہِ نے چھُم نہٕ ڈاکٹر صوبیا ناو، ییٚلہِ نہٕ ارمان تھاوے اَمہِ رِشتُک۔ تَلے ژٕ نیر ییٚتہِ۔ ترٛاوی مےٚ نارِ یَلہٕ، بدتمیٖز اِنسان۔ Just shut up. نِکلو۔ Leave. تَلے ژٕ نیر ییٚتہِ۔ Just leave. Don't touch my hand, you bloody hell. نِکلو، نِکلو۔ منہ سنبھال کے بات کیا کر۔ ارے، نِکلو۔ Don't touch my hand. نِکلو، نِکلو یہاں سے۔ Get out. Get out my room. بدتمیٖز ڈاکٹر صوبیا، أمِس چھا ڈاکٹر شوٗب؟ أمِس نے ڈاکٹر شوٗبٕے چھِ۔ ڈاکٹرس چھا یِمے طور طریٖقہٕ آسان؟ تٔمِس ہے وۄتھنَس منٛز تہِ طریٖقہٕ چھُ آسان تہٕ بیٚہنَس منٛز تہِ طریٖقہٕ آسان۔ أمِس نہٕ پَیی ڈاکٹر کٔمِس چھِ وَنان۔ بد صفت کوٗر آمٕژ مےٚ کلام کرنہِ یور۔ ہتا عرفان، کیٛاہ تُلے ژےٚ بہٕ فون؟ ژےٚ نا چھے نہٕ پَے، یور کۄس رانٛٹَس ٲسٕے آمٕژ۔ یہِ چھےٚ میٛٲنی ہٮ۪کَتھ۔ فی الحال تُلو نہٕ أمِس فون کِہیٖنۍ، وۄنۍ گژھِ بِچٲرِس أمِس سُہ ٹٮ۪نشَن۔ خۄدایا، بہٕ چَمَے گۄڈٕ ترٛیشہِ دام، بہٕ کٔرٕس أمۍ خۄشِک پاگلہِ، یہِ گٔے پاگل۔ صوبیا کیٛاہ کرنہِ اوس اَتہِ؟ مےٚ چھُ باسان، کیٛاہ تام دٔلیٖل چھےٚ۔ صوبیاہن ٲس أمِس کینٛہہ نتہٕ کینٛہہ دٔلیٖل ؤنمٕژ۔ أمۍ آسہِ نوٚو فتنہٕ بیٚیہِ کھڑا کوٚرمُت کیٛاہ تام۔ خٲر فلک، پتہٕ تُل فون میون ژٕ گۄڈٕ۔ بہٕ وٕچھِ ہا دٔلیٖل کیٛاہ چھےٚ۔ کیٛازِ چھَنہٕ فون تُلان؟ خٲر، وَلہٕ بہٕ کَرٕ ہا گٲڑۍ تہِ کھڑا، بہٕ تُلہٕ أمِس سۭتۍ، کَرٕ بہٕ أمِس فون۔ مےٚ باسان، بہٕ کَرٕ عرفانَس فون۔ اوس فون فون کران۔ सावधान, अगर आपको अनजाने नंबरों से सिम बंद होने, बिजली कटने, केवाईसी अपडेट करने या सगे संबंधियों के बीमार या गिरफ्तार होने के फोन कॉल्स आते हैं, तो कोई जल्दबाजी ना दिखाएं। ये कॉलर साइबर अपराधी हो सकते हैं। इनकी रिपोर्ट राष्ट्रीय साइबर हेल्पलाइन नंबर 1 ہیلو۔ ہیلو، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ فون تُلان، ژٕ کیٛازِ نہٕ فون تُلان؟ بہٕ ٲسٕس آوُر، پَلو ٲسٕس چھَلان۔ ییٖتیٛاہ چھا پَلو ژٕ چھَلان تہٕ میون فون چھَکھ نہٕ ژٕ تُلان؟ نہ، آوُر ٲسٕس، فونَس اوسُم سایلنٹ۔ وۄنۍ کَتہِ چھَکھ؟ وۄنۍ چھَکھا گَرے چھَکھا؟ گَرے چھَس۔ ژٕ وَن تہٕ مےٚ ٲس ضروٗری کَتھ ٲس اَکھ ژےٚ سۭتۍ کَرٕنۍ، بہٕ ہسا چھَس نیٚبرٕ کَنۍ پرٛاران۔ لالہٕ نہ چھُم نہٕ ییٚتہِ کِہیٖنۍ تہٕ نیر وات ژٕ، وَلہٕ بہٕ واتہٕ توٗرۍ۔ ہَتَے پَکہِ مے سۭتۍ، وَلہٕ بہٕ چھَس گٲڑۍ تٔتی پرٛاران۔ نہ، نہ، لالہٕ چھُم نہٕ ییٚتہِ کِہیٖنۍ نہٕ۔ ژٕ یہِ ضروٗری تہٕ بہٕ کَرٕ لوکیشن سینڈ ضروٗری، مےٚ چھِ ژےٚ سۭتۍ ضروٗری کَتھ کَرٕنۍ۔ تُلہٕ نیر وات ژٕ تہٕ مےٚ تہِ چھِ ژےٚ سۭتۍ کَتھ کَرٕنۍ، ٹھیٖک حظ چھُ بھاے۔ یہِ جلدی پَہَن، وَلہٕ۔ اَدٕ سا، ییٖتِس کالَس بہٕ پَلَو لاگہٕ، مےٚ لَگہِ ٹایمہٕ بَلاے۔ بہتر چھُ یِمنٕے منٛز نیرُن۔ بہٕ تھاوٕ ڈُپٹے یوت سیوٚد۔ ٹوٹھ کیٛاہ کران یور؟ أمِس گژھِ زٔمیٖن مٔنٛزۍ پَکُن کانٛہہ۔ أمِس نظرِ کیٛاہ چھُ روٗدمُت، خبر تِلہٕ گۄگلَس منٛز ما چھُ ووٚتھمُت کانٛہہ؟ آسہِ شہریومُت۔ خبر گۄڈٕ چھُ رُکُن ضروٗری، پَتہٕ دَپٮ۪م ژٕ رُکیٛاکھ نہٕ۔ اوسے بہتر بۄنٕے گۄڈٕ، ٹٲٹھِس ژٕ کیٛاہ یور کران؟ خبر کیٛاہ چھُ سونٛچان۔ ٹاٹھیا، ٹاٹھیا، ٹھیٖک چھُکھا؟ وارٕ پٲٹھۍ ہا، خۄش پٲٹھۍ ہا۔ شُکُر۔ ژٕ وَن تہٕ مےٚ، ژٕ کَتہِ یور؟ ٹاٹھیا، کیٛاہ وَنَے، بہٕ اوسُس ہُرِ ہیٚرمِس ہوٹلَس پٮ۪ٹھ تہٕ وۄنۍ اوسُم بیٚیِس بٔنمِس ہوٹلَس پٮ۪ٹھ نظر دِنۍ، تَتہِ ٲس کیٛاہ تام کُرسی تہِ اَننہِ تہٕ تَمے موٗجوٗب درٛایَس توٗرۍ۔ مےٚ وُچھ کٲنٛسہِ ییٚتٮ۪ن تہٕ مےٚ دوٚپ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ کۭتیٛاہ فون کٔری مےٚ؟ ژےٚ چھُنہ خیالہ کِہیٖنۍ گژھان؟ ٹاٹھیا، بہٕ اوسُس تھوڑا بہت آوُر، بِزی پَہَم اوسُس، تَمے موٗجوٗب۔ بہٕ اوسُس وۄنۍ سونٛچان بہٕ یِمہٕ ژےٚ نِش تہٕ۔ خانٛدر ووت تیار، پگاہ چھِ مَلہٕ مٲنٛزِ راتھ۔ ژےٚ چھُنہ خیالہ کِہیٖنۍ مازُک بقایت اخراجات، اتھ ما گژھِ آزُک ایجاد ٹٲٹھۍ تھاوِ زنٛگہٕ نکھس۔ ماز اوس وٕچھُن، بقایت اوس وٕچھُن، تھاوِ زنٛگہٕ نکھس بٔرِتھ ٹٲٹھِس۔ لوفرا، خیالٕے چھُنہٕ گژھان کینٛہہ۔ ہتا ٹاٹھیا، آوُر ہا اوسُس۔ مازُک ما ہےٚ ژٕ کٕہٕنۍ ٹینشن۔ مےٚ اوس رُشُک بشیر دیٖن تہِ فون کران، چون یار۔ دپان اوسُم، رُش چھُ عمرٕ، سُہ چھُ ماز ماران سپیشل۔ تٔمۍ ووٚن ماز دِمہٕ بہٕ۔ بشیر دیٖنن دوٚپ، میانہِ ذٔریعہٕ دی سُہ مال، سُہ چھُ ماز ماران A1، بیٚیہِ لۄکٹُے یوت۔ ژےٚ مےٚ ووٚنُے ژےٚ، ییٚلہِ مےٚ تَتھ لایق عوامس کوٚرمُت چھُ، سُہ حظ چھُ ماز ماران جان، مگر تَمہِ پَتہٕ اوس ژےٚ مےٚ وَنُن، وۄنۍ ما بَچہِ مازٕ یوت، سُہ تہِ ما بَچہِ نَکھٕ۔ ٹٮ۪نٛٹ اوس وٕچھُن کَتٮ۪تھ لاگو، وُرِ کَتٮ۪تھ لاگو۔ خیالٕے چھُنہٕ گژھان کینٛہہ، ژےٚ چھے خبر زہرا چھُ مےٚ ہُتہِ دۄہ گٔنٛڈِتھ تہٕ أمِس سۭتۍ ووت نکھٕ۔ ٹاٹھیا، بہٕ اوسُس تی سونٛچان۔ مےٚ دوٚپ بہٕ کھسہٕ وارٕ کارٕ یور ہوٹلہٕ پٮ۪ٹھٕ، پتہٕ یِمہٕ بہٕ تپٲری۔ تَمے موٗجوٗب نا واریاہس ژےٚ فون تُلان، مےٚ چھُنہ پَے ژٕ آسکھ شور تُلان۔ مازُک نہ ہیٚزِ ژٕ ٹینشن۔ بشیٖر دیٖنن ہا ووٚن مےٚ، دوٚپُن عمرس آے دیٛاناوِ ژےٚ ماز، عمرٕ چھُ A1 ماز ماران رُشُک۔ دوٚپمَے نیر، پتہٕ یی توٗرۍ۔ وۄنۍ وٕچھو أسۍ کیٛاہ کرو اتھ۔ یہِ ما پیٚیہِ کرُن اَسہِ پرٛٲنِسٕے مکانس پٮ۪ٹھ۔ تہٕ نیر، اَدٕ ٹاٹھیا۔ دٔستی پہن وٲتۍ زِ۔ کِنہٕ بہٕ ترٛاوٕ ٹاٹھیا گرِ نِش؟ نہ، نیر ژٕ، گٲڑۍ ٲسۍ پکان مےٚ۔ اَدٕ، اَدٕ، بیٚہہ خۄدایَس حوالہٕ۔ بہٕ آے مےٚ ییٖتِس کالَس تور پھِرِتھ۔ نیر، نیر۔ بہٕ واتَے پَتہٕ سُلے تور۔ گۄڈٕ چھا ٹٲٹھِس تہِ آسان کَم شراب۔ گۄڈٕ چھُس بہٕ کھۄژان ٹٲٹھِس سۭتۍ کلام۔ اَدٕ ٹاٹھیا، نیر ژٕ خۄدایَس حوالہٕ۔ دَپے مےٚ، نیر، نیر، نیر۔ دَپے مےٚ بہٕ ترٛاوَتھ گرِ۔ نہ، نیر ژٕ، مےٚ چھِ گٲڑۍ اورَے، چھِ مۄہنیو پکان گٲڑۍ ہٮ۪تھ۔ اَدٕ، اَدٕ، وَلہٕ کینٛہہ چھُنہٕ، نیر کیٛاہ، بہٕ واتَے ییٖتِس کالَس بیٚیہِ مےٚ ہوٹلہٕ پٮ۪ٹھ۔ گۄڈٕ چھا ٹوٹھ ٹٲٹھِس کَم شرارت آسان۔ أمِس تہِ چھِنہٕ بَران مۄہنیو کَتھ کَرنَس۔ اکھتُے کریام أمِس کورِ تہِ کرٛٮ۪کھ کرٛٮ۪کھ تہٕ سۄ تہِ چھَنہٕ شاید ییٚتہِ کینٛہہ۔ فلک، فلک جانا۔ فلک کوٗری۔ فلک کوٗر۔ ہتا لالا، ژٕ کر آمُت؟ ہتے کوٗرۍ، مےٚ واریاہ لٹہِ آلو کوٚر۔ تہٕ مےٚ نا بوٗزٕے نہٕ لالا، بہٕ ٲسٕے واش روٗمَس منٛز، لالا بہٕ ٲسٕس چھَلان تَتہِ۔ ییٚمِس پٔژھِس اَن تہٕ چایہِ داما۔ تہٕ لالا، وۄنۍ چھَم نا پگاہ مَلہٕ مٲنٛزَن۔ زُو پَنُن وَندَے، اَتٮ۪ن چھے تھرماسَس منٛز چاے بٔرِتھ، أتھی تہِ ییٚمِس تہٕ بیٚیہِ چَکھ پانَس تہِ۔ وۄنۍ نا گژھِ تِمَن مُشکِل، وۄنۍ نا گژھٕ ہا نہٕ بہٕ آزٕ۔ دَپہِ یہِ آیہِ تَمی ساتَن۔ تَوَے چھَس بہٕ وَنان اَکھ دۄہ برونٛٹھ گژھٕ۔ اچھا، نیر خۄدایَس حوالہٕ۔ بہٕ یِمَے جلدی۔ گژھ خۄدایَس حوالہٕ۔ فلک۔ وَن لالا۔ مگر اورٕ یی زِ دٔستی پَہَن۔ اَہَن لالا، بہٕ یِمہٕ جلدی، مےٚ کوٗتاہ ٹایم کیٛازِ ییٚتٮ۪تھ چھِنہ کٲم اَکھ بیٛاکھ چھِ یِوان تہِ۔ کینٛہہ نہ چھُنہٕ لالا، بہٕ گژھَے لالا۔ آ، نیر خۄدایَس حوالہٕ۔ ہتو عبدالرشید کیٛاہ وَنہٕ؟ أمِس بِچارِ چھُ سورُے پانسٕے پٮ۪ٹھ۔ ہُپٲرۍ تہِ دَو، یَپٲرۍ تہِ دَو، واتہِ تہٕ بِچور واتہِ کۭتِس؟ أکہِ یِمَن وٮ۪سَن سوٚدرَن اوسُس پرٛژھُن۔ گٔے بِچٲر پانَے۔ وۄنۍ کَرِ ہا گَرِ، ہُپٲرۍ کَرِ ہا، یَپٲرۍ کَرِ ہا۔ اچھا، بیٚہہ ژٕ تہٕ بہٕ اَنَے ژےٚ پانَے چایہِ کَپا۔ بیٚہہ سا۔ وَلہٕ پَکھ یَپٲرۍ۔ تاپھ تہِ چھُ واریاہ۔ اَہَن، اَدٕ کیٛاہ؟ بیٚہہ فلک، ییٚتی بیٚہمو۔ یورٕ چھُ گرم تہِ کٲفی۔ ژٕ وَن تہٕ مےٚ فلک، مےٚ کۭتیٛاہ فون کٔری ژےٚ؟ تہٕ اکھ فون تہِ تُلُتھ نہٕ ژےٚ۔ ہتا کِہیٖنۍ نہ عرفانہ، آوُر ٲسٕس، بہٕ ٲسٕس پَلو چھَلان۔ ہتاے فلک، کَتھ چھَکھ وَنان بہٕ ٲسٕس پَلو چھَلان؟ مےٚ چھُ پَتہ ژےٚ کیٛازِ تُلُتھ نہٕ فون۔ مےٚ وُچھ تَمے ساتہٕ تورٕ صوبیا نیران، تَوَے تُلُتھ نہٕ ژےٚ میون فون۔ ژٕ وَن تہٕ مےٚ، کیٛاہ دٔلیٖل کیٛاہ ٲس؟ تہٕ سۄ کیٛاہ کَرنہِ ٲس تور آمٕژ؟ اگر بہٕ عرفانس یہِ ونہٕ تہٕ صوبیا ٲس مےٚ آمٕژ لڑٲے کرنہِ۔ پتہٕ چھُ أمِس بِچٲرِس گژھان ٹینشن، اسی لیے ونہٕ نہٕ بہٕ أمِس یہِ کِہیٖنۍ۔ فلک، مےٚ ووٚنُے ژےٚ کیٛاہ تام، ژےٚ نے دیُتُتھ تَمہِ کتھِ ہُنٛد جواب۔ ہتے عرفان، اگر ژےٚ بہٕ ونے سۄ کیٛاہ کرنہِ ٲس تور آمٕژ، ژٕ ہا گژھکھ خۄش۔ خبر خٲرٕے چھا؟ ییٖژ کۄس خوشی چھےٚ تہٕ ژٕ چھَکھ نہٕ مےٚ ونان؟ تہٕ نا، کیٛازِ ونے نہٕ؟ بوزُم۔ سۄ ہا ٲس آمٕژ اَمہِ موٗجوٗب، سۄ ہا ٲسٕے خانٛدرُک مُبارک باد دِنہِ آمٕژ۔ ہا؟ بہٕ اوسُس سمجھان، کۭژاہ غلط چھےٚ یہِ صوبیا، مگر وٕچھ، کۭژاہ اصل چھےٚ یہِ۔ فلک، مےٚ نہ چھُنہٕ بِلیٖوٕے گژھان۔ تہِ چھا؟ صوبیا آیہِ تور ژےٚ معٲفی منٛگنہِ۔ ژٕ چھکھا پوٚز ونان؟ تہٕ اہن عرفان، پوٚز ہا چھسے ونان۔ سۄ ہا ٲسٕے تور آمٕژ معٲفی منٛگنہِ۔ بہٕ تہِ ہا رٲوٕس اتھ منٛز۔ مےٚ دوٚپ، یہِ کیٛاہ آیہِ مےٚ اچانک مُبارک باد دِنہِ؟ ہو، گوٚو یہِ چھا دٔلیٖل؟ پٔزۍ پٲٹھۍ ہا چھُ صبرُک پھل آسان میوٗٹھ۔ بہٕ کیٛاہ اوسُس سونٛچان، مگر صوبیا کۭژاہ اصل چھےٚ ٲسمٕژ۔ اہن عرفان۔ شُکر بننے میانہِ خدایا، صوبیا نِس دِلس منٛز ترٛوو ژےٚ صلے رحم۔ پٔزۍ پٲٹھۍ ہے، یہِ رۄب زانان چھُ، تہِ نہ چھُنہٕ کٕہٕنۍ زانان۔ اہن عرفان۔ پوٚز۔ سُہ ہا چھُ گژھنہٕ گٔژھتٕے۔ یہِ سُہ کران چھُ، تہِ ہا چھُ کران رُتُے۔ بیٚیہِ ییٚمِس سُہ بدلایہِ، تٔمِس نہ ہیٚکہِ نہٕ رۄبس ورٲے کٕہٕنۍ بدلٲیِتھ۔ مےٚ نَے اوس نہٕ یقیٖنٕے گژھان، صوبیا ہٹہِ پننہِ ہَنہِ پتھ۔ مگر از ہے توٚرُن فِکرِ، رب العالمیٖن کوتاہ بوٚڑ چھُ۔ کِتھ کٔنۍ بدلوو تٔمۍ أمۍ سُنٛد دِل۔ خٲر، یہِ تہِ گٔے بٔڑ خوشی سانہِ خٲطرٕ۔ اہن عرفان، نتہٕ کیٛاہ؟ تٔمِس تہِ توٚر وۄنۍ فِکرِ، عرفانن تہٕ فلکانس چھُ پاک عشق کوٚرمُت۔ توٚرُس پانہٕ فِکرِ وعدٕ کیٛاہ چھُ آسان۔ ہتا عرفان، ژھٕن سٲرسٕے بلاے۔ تۄہہِ مۄکلٲوٕ تیٲری کٔرِتھ؟ ہتے فلک، مےٚ حظ چھُ ٹوٹھ سٮ۪ٹھاہ۔ مےٚ کیٛاہ ٹینشن چھُ؟ مےٚ اوس ژےٚ تَمہِ ساتہٕ وعدٕ کوٚرمُت، ییٚمہِ دۄہ اَسہِ اِنشاء اللہ خانٛدر آسہِ، بہٕ ہا اَنَے ژےٚ پنٛنہِ چویسہِ پٮ۪ٹھ لہنگا۔ بیٚیہِ حظ چھِ مےٚ پانَس تہِ شیروانی اَنُن۔ مےٚ دوٚپ، ژٕ کَرَکھ کٲم، ژٕ وٕچھَکھ تِم، تہٕ اگر ژےٚ پَسنٛد کھوٚتُے، تیٚلہِ نِکھ ژٕ اَپٲرۍ سُہ گَرٕ۔ اگر نہٕ پَسنٛد کھوٚتُے، تیٚلہِ اَنہٕ بہٕ بدل۔ ہتے عرفان، ژےٚ کَتھ اوسُے اَنُن؟ بہٕ اَنہٕ ہا پانَے۔ ہتے فلک، کمٕے کَتھ چھےٚ کران؟ ژےٚ کَتھ خٲطرٕ چھے؟ ہتے فلک، مےٚ کُس چھُ ژےٚ ورٲے وۄنۍ؟ ژٕ چھَکھ مےٚ تہٕ بہٕ چھُسَے ژےٚ۔ چانہِ موٗجوٗب پیٚیہِ نہٕ مےٚ کینٛہہ تہِ کرُن۔ مےٚ ہا چھُ چانہِ موٗجوٗب سُہ پننہِ شوقہٕ اوٚنمُت۔ میٲنۍ فلک نیرِ ہا خانٛدرُک دۄہ سُہ لہنگا لٲگِتھ، یُس نہٕ عرفانس پسنٛد آسہِ۔ ہتے، لہنگا کۄسے کتھ چھےٚ؟ ہتے عرفان، چٲنۍ کتھ ہا چھِ پوٚز۔ یِتھ پٲٹھۍ ژٕ مےٚ وٕنکٮ۪ن چھُکھ یوٗت محبت کران، یِہوٚے محبت کٔرۍزٮ۪م خانٛدرٕ پتہٕ تہِ۔ تِکیٛازِ کہِ بہٕ ہا چھَسے ماجہِ یتیٖم۔ پتہٕ ہا چھُ خانٛدرٕ کٔرِتھ واریاہ چینج یِوان۔ مےٚ ہا ترٛوو چانہِ موٗجوٗب قبیٖلہٕ۔ وٕچھ، خانٛدرٕ کٔرِتھ نہ چھُنہٕ پتہٕ اِنسانس یاد روزان۔ ییٚتہِ ہا کوٚر واریاہو کورٮ۪و خودکُشی أتھۍ پٮ۪ٹھ۔ بہٕ ہا چھَس وَنان، یہِ چون محبت گوٚژھ مےٚ مرنہٕ کِس دمس تام یُتھُے روزُن۔ یہِ ہا چھُ صحیح فلک۔ کۭژاہ بیٚنیو کٔر خودکُشی، مگر بہٕ نَے کرٕ نہٕ تہِ۔ مےٚ چھُ پننِس رۄبس سۭتۍ وعدٕ کوٚرمُت، ژٕ تھاوتھ بہٕ ہر ہمیشہٕ خۄش، چاہے تُجہِ زندگی منٛز غریٖبی، مگر یہِ غریٖبی نَے چھنہٕ پتہٕ روزٕنۍ آسان کینٛہہ۔ ژٕ روز وٕچھان، یِتھ کٔنۍ أسۍ وٕنکیٚس محبت چھِ کران، ہر ہمیشہ روزے بہٕ ژےٚ امہِ کھۄتہٕ تہِ محبت کران۔ یہِ کنسپٹ آیہِ ترٛٲیزِ دٮ۪ماغ منٛز۔ ژٕ روز وٕچھان، عرفان روزِ یُتھُے کِنہٕ بدلہِ۔ بس، موتٕے یوت گژھِ نہٕ نیُن۔ تہٕ کر ژھٮ۪پ عرفان، وۄنۍ وَن یہِ موتُک موتُک۔ بیکل کَتھ چھُ کران؟ پَکو، بیٚیہِ گوٚو ژیر وۄنۍ۔ بوزِ فلک، وۄنۍ چھِ اَسہِ یَپٲری وَسُن۔ مےٚ چھُنہ بۄنہٕ کَنہِ ہُہ ہوٹل، تَتھ چھِ کَمرٕ زٕ۔ ژٕ وٕچھ تٔتی، بہٕ تہِ وٕچھ شیروانی، ژٕ وٕچھ الگ کمرس منٛز، ژٕ چھکھ شیروانی، یہِ بہٕ لاگہٕ شیروانی، ژٕ لاگ لہنگا۔ اگر ژےٚ پسنٛد کھوٚتُے، تیٚلہِ ترٛاوَتھ بہٕ تپٲری گرِ نِش۔ ٹھیٖک حظ چھُ۔ اگر نہٕ پسنٛد کھوٚتُے، تیٚلہِ کرٕ بہٕ تٔمِس واپس، ٹھیٖک چھُنا؟ اَدٕ۔ وَلہٕ وٕچھ ژٕ گۄڈٕ پَلو تَتہِ۔ بیٚیہِ تہِ اگر ضوٚرَتھ آسہِ نا کینٛہہ، مےٚ کٔرۍزِ فون، وَلہٕ کھَس گاڑِ۔ کھس، کھس آرام سان ژٕ۔ کھس۔